طائق أجمعين ثم الصلاة والسلام على أشرف الأنبياء والمرسلين وآله الطيبين الطاهرين وأصحابه الميامين المنتجبين وعلى سائر أمته البررة إلى يوم الدين قال الله تبارك وتعالى أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن الله ملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما اللهم صل على سيدنا ومولانا محمد النبي الأمي وآله وبارك وسلم تسليما معزز علماء کرام دانشور حضرات حضرات و خواتین موقر طلبہ و طالبات السلام علیکم ورحمت اللہ وبرکاتہ چونکہ تو سارنی چھو معلوم یزن یہ سمرن یہ تھنس یہ یت جائی گاس پر منعقد سب دے یوتامزن یہ غالبن پتا چھے یہ تھس چھکیں یم بچی کیا طالبات یمو قرآن مجید پرمت چھو قرآن مجید حفظ کرمت چھو یمنی طالب علمن ہندس عزت افزائی خاطر چھو یہ تھنس یہ عظمت قرآن یہ کانفرنس منعقد سپدان تو یمن طالب علمن تو پرت کنس علم و ادب کس متلاشیس خاطر چھو اخ انکریجمنٹ اخ اخ حوصلہ افزائی اخ بلکہ اخ مزدے جان فضا دیتمت جناب رسول اکرم صلی اللہ علیہ وسلم یتکڑت حدیثوں سے روایت کرن حضرت ابو امامہ باہلی رضی اللہ تعالیٰ عنہ یہ چھو ترمذی شریف اس مز حدیث حدیث چھو کتاب العلمس اندر فرماوان چھ جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم کہ صحابی چھو عرض کران یوڑائی معزز مہمان شیہن تی استقبال کران جناب نثار صاحب ڈاکٹر نثار صاحب تی تو بار صورت فرماوان یم صحابی چھ بنان ذکر علی رسول اللہ صلی اللہ علیہ وآلہ وسلم رجلان رسول اکرم صلی اللہ علیہ وآلہ وسلم از برونٹ کن آو دون نفرن ہن تذکر کرن احدهما عابد والاخر عالم دون شخصن ہندا ذکر کرن یمو من شو اخ شخص عابد عبادت گزار بیا اخ شخص شو عالم زانن و فقال رسول الله صلى الله عليه واله وسلم تو جناب رسول خدا صلى الله عليه واله وسلم فرمو یمن دون عالمس تو عابدس مقابل کرت یلی زن سوری جن و انس پروردگارن چھ بنومت پنی عبادت خاطر مگر حضورن کور یمن دون شخصن مز تقابل تم پت فرمو فضل العالم علی العابد کا فضلی علی ادناکم اے میانو صحابو اکس علم حاصل کرن والس فضیلت
چھے باقیان پیٹھ تھی کٹ یت کٹ مے جناب رسول اکرم صلی اللہ علیہ والہ وسلم سن فضیلت تہی پیٹھ ادنا انسان انسان تہی مز ادنا انسان اس پیٹھ یت کٹ ان جنابن پیٹھ پہنچ فضیلت چھ تہی کٹ چھو عالم سن فضیلت عبادت گزار اس پیٹھ ایم پت فرموک سم مقال ایم پت فرموک ان اللہ بے شک اخ پروردگار و ملائکتہ بے تمس ملائک و اہل السماوات بے آسمانن ہند روزن وول والارضین بے زمینن پہ روزن وول حتن نملہ فی جہرہا حتا کی ری پنی واج اندر حتی الحوت حتی کی گڑ آبس اندر لیسلون یم چھ صلوات سوزان یم چھ دعا سوزان فرستاد کران کس پیٹھ یس انسان باقین انسانن پیٹھ علمشت علمن ہز فضیلت ظاہر تو باہر کر یہ اہل علمن ہز فضیلت اللہ تعالیٰ بنائی نمن طلاب کرامن تہ تمن اہل علم اندر یمن پہ پروردگار عالمین پن صلوات فرستاد کران مے چھ زیادہ کہین ون مایوسیام چھ تہ تہ خستگی تو تھکاوٹ احساس مے چھ یہ تھکاوٹ پانس تہ باسان یمہ اعتبار کہ یتنس سائڈ ٹاپس تو شور شر تہ گسان ہپر تس کر یپر تس کر لہذا یت ماحولس مز تگن مے زیادہ ون تہین بہ گزارش وی یس کالس تھی مے یت برداشت کرو برائے مہربانی دچھن کھوٹ تیو خاموشی اختیار تو مز مہ نیرو بی کز مے ام سی حرج گا تو گسو نتس کن فارمیلٹی خاطر تہ بہن کی بلکہ گسو سی مقصد پراون یتس یہ مقصد خاطر تہ تو بہ یتنس آئی تہ معلوم طالب علم یمو قرآن مجید پورمت قرآن مجید تعلیم حاصل کران تو یہ حوصلہ افزائی خاطر طلاب قرآن ہند حوصلہ افزائی خاطر یہ مجلس یتنس مقرر مگر بیاکھ کت یس زن تہ ذہنس مز تھاون پز ہرچند کہ مایوسیام تہ نزول قرآن رت مگر تہ گھ پتہ آن ازکن ایامن بیاکھ نسبت ازکن ایامن بیاکھ خصوصیت رات اس کنو ماہ رمضان صبح یہ شب ضربت یم دو ضربت آئی لائن کائنات شکی ترین انسانن عبدالرحمن ابن ملجمن تم لائی ضربت زہر برت تلوار سی لائن تھرک سرس سی لائن سر مبارکس مولا متقیان یاسوب المومنین مولا کائنات مولا کمبر امیر المومنین اسد اللہ غالب غالب علی کل غالب امیر المومنین علی ابن ابی طالب علیہ الصلاۃ والسلام ازک دہ تہ رود حضرت امیر المومنین صاحب فراش وصیت تو نصیحت کرک پنن اولادن ازک دہ تس غم تکلیف درد کربک احساس علی مرتضیٰ سندس گھرس مز پگہ اکو رمضان پگہ یوم شہادت امی ضربت سی ام کی وجہ سی یوم شہادت قسم اس چون تو میون مولا یس متعلق فرمو جناب حضرت صلی اللہ علیہ وسلم فرموک من کن تو مولا
Fahaza aliyun mevla. Yes, yes. Cenab-ı Muhammed'e Resulullah mevla ço. Das, das ço aliyun murtaza mevla. Baga ço emsunduydu. Laza, yad duhasmaz gay zinyasmat cemal. Ak gay Kur'an-ı Kerim'iş nesmat cemal. Bey gay Ali Mevlasın nesmat cemal. Yem gayinu vinkes ittifakiya jama ke ki toy osu yak dos pet thomus conference hapoy hazrat ali sundo yem gay ye dos pet ittifakiya jama nana ye myul chu ye ijtema chu quranu quran pak ali pak su ye chu ummat kis yaad vatris warasata musgin تو یاد تھیوا یا نہ تھیوا امتس آو قرآن تو علی یک جاجن تہ قرآن پڑھن واجن بچی تہ ہیکو نہ قرآن پاک کس کنہ حقیقت تامت واٹت یو تامت نہ قرآن سوت گراک سوت تھیو یمس یت متعلق فرمو جناب محمد رسول اللہ اگر کوئی سوال آش برملا وجو تھو نہ کرجو سوال کا خوف خطر یس مطلق فرمو جناب محمد عربی صلی اللہ علیہ والہ وسلم فرمو انی تارک فیکم الثقلان لوکو چھو بوزمت میں خاطر اطمان حجت تہند خاطر اطمان حجت لوکو بچھس تہ مز گوب چیز ترا کیا چھس ترا بہ یہ ذکر کران کاز کہ آج ایام شہادت علی المرتضی لوکو بچھس تہ مز کتاب اللہ اخ چھس ترا خدائی سنز کتاب ات کیا گوبر یہ چھ کلون مز گوبر یہ چھ کارن مز گوبر یہ چھ مانوی گوبر یہ چھ روحانی گوبر یہ گوبر تر تمس فکر یم پن شب روز مملو آسن کرمت افکار قرآن کریم تمس باسن یہ گوبر قرآن دیجیو تھی محسی کس کت تمس باسن یہ گوبر قرآن کریم اس قرآن صرف امہ موجوب حفظ کر کہ بہ بن مولوی پتہ تھونم پانچ ساس روپیے تنخواہ نماز پرناس بہ زین قرآن یاد کر زین اوزک پن صرف اگر یہ نیت آس قرآن پڑھن امس باسن گوبر قرآن موجود کی یا صرف امہ غرض خاطر پڑھ قرآن کر یاد قرآن تہ بچی ہم امہ غرض خاطر کر قرآن یاد کہ بہ بن حافظ قرآن پتہ بوزن تراویح مز یہ قرآن پتہ ترنم روپیس وہ ساس یا ترہ ساس اگر وہو ساسو ترہو ساسو خاطر سہ پنو گرکو دارالعلوم چھ سوزمت قرآن حفظ کرن خاطر ثہ تری نہ قرآن مجید گوبر زا فکر کمی پر مگر فکر کر تھی مادب علمدار کشمیر دون الف لام میم کل ہو اللہ اتہی یوتو پرکھئی یی چھوئی قرآنس یوتو نت ابلیسن پریاو کوتو لوگس پترن ساگتا مولن دروت این قرآن گبر کس گش محسوس کس گش محسوس قرآن مجید دپن لو انزلنا هذا القرآن على جبل اگر یہ قرآن مجید کرہو بالس پہ نازل لرأیتہ خاشعا متصدعا من خشیۃ اللہ سہ لبہ یم بال ترسن خدا سند خوف یہ خوف کس گش محسوس کس گش محسوس مے باسان اس چھ ون آداب مجلس ہشمت کی
اگر تۄہہِ برونٛہہ کَنہِ قۄرانہِ مجیٖد یی پَرنہٕ، خاصتَن یِمَن زَنان مۄہنوٮ۪ن، تیٚلہِ کیازِ کٔرِو تُہۍ پانہٕ ؤنۍ کَتھ باتھ؟ تیٚلہِ کیازِ کٔرِو تُہۍ اکھ أکِس اِشار؟ ہورٕ تہِ چھِ اَتھٕ وۄتھان، یورٕ تہِ چھِ اَتھ، تُہۍ چھُوا گِنٛدنہِ آمٕتۍ یا تُہۍ چھُوا کُنہِ شوبَس منٛز، کَمپِٹِشَنَس منٛز آمٕتۍ؟ تۄہہِ پَزن گۄڈٕنیٚتھ آدابہِ مجلِس ہیٚچھِنۍ، تۄہہِ پَزِ گۄڈٕنیٚتھ وۄتھنٕکۍ بیٚہنٕکۍ آداب ہیٚچھِنۍ۔ لِہذا تھٲیِو، بیٚیہِ چھُس بہٕ گُزٲرِش کران، ییٖتِس کالَس بوٗزِو مےٚ کُن تھٲیِو خیال، یہِ نہٕ کیٚنٛہہ کہِ بہٕ چھُس خبر کیاہ طوٗفان وَنان تہِ نہٕ کیٚنٛہہ، مگر یہِ کہِ یِم چھِ آدابہِ مجلِس۔ کیاہ اوسُس بہٕ وَنان؟ کَس طرفہِ قۄران دَپان لِیُنذِر مَن کان حَیّا، یہِ قۄران کَرِ نظارت، یہِ قۄران دی ژینہٕ وٕنۍ تٔمِس ییٚمۍ سُنٛد دِل زِندٕ آسہِ۔ کیاہ آسہِ؟ مردٕ دِلن چھُ قۄران نظارت کران کیٚنٛہہ؟ تِم چھِ سمنن کلیلا خٲطرٕ قۄران کٕنان، آسمٲنی واے کٕنان، نظارت چھُ یہِ تس کران یس دِل زِندٕ آسہِ۔ بہٕ چھُس اکھ مِثال دِوان عزیٖزن، سونٛتھ آو نا، سونٛتھ واو سُہ ہیوٚتُن نہ کُلٮ۪ن پھٕلے، مگر کتھ کُلِس؟ اگر ڈیڈ ووٗڈ آسہِ، ژٔٹِتھ کُل آسہِ، ساسہٕ بٔدۍ سونٛتھ ییٖتن، ساسہٕ بٔدۍ سونٛتھ نیٖرتن، یہِ مۄردٕ لٔکٕر چھنہٕ زِندٕ گژھان کیٚنٛہہ۔ سونٛتہٕ کہِ ہوا سۭتۍ چھُ زِندٕ سُے گژھان ییٚمِس پانس زِندگی آسہِ۔ یِتھٕے کٔنۍ چھُ قۄرانہِ مجیٖد سۭتۍ سُے دِل زِندٕ گژھان، کیاہ؟ ییٚمِس پانس زِندگی آسہِ، ییٚمِس نہٕ دِلس زِندگی آسہِ، تِم چھِنہٕ دِلس منٛز پران، تِم چھِ صرف نیازن پٮ۪ٹھ پران تُلان، دِلن پٮ۪ٹھ چھِنہٕ ہِمال کران کیٚنٛہہ۔ لہذا یہِ کَرِ تس نظارٕ، گوٚو اکھ سکن کیاہ چھُ؟ مگر نبیَن دیُت نہٕ کوریو، اَسہِ مولویَن ہٕنٛز کٲم ترٛٲیِو، أسۍ چھِ حٲشیَس منٛز واریاہ کیٚنٛہہ بدلاوان، تُہۍ چھِو نو نِہال مُستقبِل ییٚمہِ قومُک، تُہۍ کٔرۍزیو نہٕ بدل حٲشہِ بردٲری کانٛہہ۔ قۄرانٕے یوت دِتوٕ نہٕ نبیَن، یُس یہِ وَنہِ، مےٚ دوٚپُن مےٚ کٔرِو سوال، یُس یہِ وَنہِ آ حضرتو دیُت خٲلی قۄران، سُہ چھُ مکار ابزور۔ حضوٗرو فرمو اِنی تارِکُن فیکُم، مےٚ دِ زٕ کوٚمہِ چیٖز، کٔژ؟ کِتاب اللہ، اکھ دِژٕم خۄدایہِ سٕنٛز، اِطرتی اہل بیتی، بیٚیہِ دِتمو پَنٕنۍ اہلِ بیت، اہلِ بیتو منٛز پَنٕنۍ جِگر۔ آی ہیو لیفٹ وِد اِن یوٗ دَ کریٖم آف مَے پروجنی۔ کِتاب تہٕ اہلِ بیت، کِتابہِ ہُنٛد تہِ چھُ آز رٮ۪تھ، اہلِ بیت کٕم؟ اہلِ بیتن ہُنٛد سِراج چھُ، اہلِ بیتن ہُنٛد سونٛگ چھُ، اہلِ بیت رسولِ خۄدایہِ سٕنٛدٮ۪ن بادِ رسولِ خۄدا، رسولِ خۄدایہِ سٕنٛدٮ۪ن اہلِ بیتن ہُنٛد تاج چھُ۔ کُس؟ تٔمسٕے چھِ دَپان علیٖن مُرتضیٰ علیٖن ولی اللہ۔ یِم چھِنہٕ جُدا۔ لہذا ییٚمِس تہِ قۄرانُک فہم پٲدٕ کَرُن آسہِ، تٔمِس چھُ نہٕ چارَے اَمہِ وَرٲے کانٛہہ کہِ تَس پَزِ گۄڈنٮ۪تھ علی مُرتضیٰ سٕنٛز سیٖرت وٕچھِنۍ، تٔمۍ سُنٛد کِردار وٕچھُن، تٔمۍ سٕنٛدۍ دوست دار پرٛزناوٕنۍ۔ کیازِ قۄران چھُنہٕ علی مُرتضیٰ وَرٲے فِکرِ تَران کیٚنٛہہ۔ کیازِ فرمو جِنابِ محمد رسول اللہ، کیاہ فرمو؟ اُمِ سلمہ کَران رِوایت، اِمامِ حاکِم کَران رِوایت، دَپان وَ اِسنادُہُ صحیح، ییٚمہِ حدیٖثٕچ اِسناد چھِ صحیح، کیاہ فرماوان؟ سَمِعْتُ رسول اللہ۔
Ummul Müminin karan rivayet. Hazreti Umme فرماون مبوز یمو گوشو فرماون جناب محمد رسول اللہ فرموک القران ما علی وعلی ما قران فرموک قران چھو علی پاک اس علی پاک چھو قران پاک اس ولا یتفرقون حتا يرد علی الحوض ات فرمو کی فرمو قران گشن علی اس نی جدا کیا علی گشن یوتام دشوی واتن یکجا بوج وقت کرت منش حوض کوثر اس پہ ہا کائتی Sakalanus mazdishi yemaylafu Yat mazdishi yemaylafu Quran ta li ko tazwati Juda gashanna Goya fikr torna Quran paran wala Quran kari teli shafaat roz qiyamah Yel Quran uk haq asat praznomut Teli kari Magar Yasin Ali aswaray tatke Yelmi taytikari şafaat Elias var. Yetti dini hedayet Elias var. Tavayı farmo Hazreti Ali Mevla. Farmoğuk saçanı Kur'an'ı çıkan ayet. Kya farmoğuk? Yat mutallikni me Elias patakçı. Yigaya duhlin vezilkini. یکاث جای گئی نازل یعنی یہ گیا دریا بٹھس پہ نازل یہ گیا صحرا اس مز نازل یہ گیا صفرا اس مز نازل یہ گیا حجر اس مز نازل یہ گیا لیٹ اس نازل یہ گیا سواری پہ نازل علی چ اکی اکی پرزناون قران ایک ایت دل چھنا قران کی فہم خاطر قران کی فہم خاطر یہن سیرت یہن افکار یہن نظریات یہن خطبات یہن اقوال زامن ضروری تو یہ چھین چت می ہوت حکم کے علی تو قران یک جہمان یہ چھ رسول خدا سنن صحابن تو حکم شو حضرت الحکم صلی اللہ علیہ والہ وسلم اوئے بس اخری گزارش اوئے چ علم چھ یا ضرورت کیا لدوپنا وین اہل علم ان کو تفضیلت خدا تہ چھ صلوات پر ملک تہ چھ صلوات پر رے چھ واجمن صلوات پر گور چھ آبس من صلوات پڑان کس پہ اہل علم پہ مگر عبداللہ ابن عباس کرن روایت کس اے تنگ ما گئے عبداللہ ابن عباس کرن روایت مشہور حدیث فرماوان فرمو رسول اکرم انا مدینۃ العلم و علی بابها بو محمد رسول اللہ چھو علم شہر کیا Ali çu tamuk. Tedi bir şehrin kişi darvaza asın. Darvazcı garan asın. Bro agar toy dile gesu na. Tatçı azçı kalayı andır darvaz bu. Kaşmiri darvaza. Fala yam yot gesu şehir gesu. Kör darvaz kin. Mogdum sobum kun gesu. Tat kya şu. Kör darvaz. Başı darvaz. Kim çı tat fasila şehras. Yus Akbar badşahın nagar nagar basu mu tos. Tat şehras kör darvaz. Nebi dapan buçus akıl ban şehir. Kunyan çasna bat atna. کیاز اگر فشیلس کا اچنا سند دیت تمس پھٹن تالر بچوس فشیل بند گل بند شہر اچ شہر اس دروازہ ومن اراد بالمدینہ اچ یوتوی پر اچ بیہان ومن اراد بالمدینہ فلیات الباب اور جو
میرے شہر کا قصد کرے اس کو لازم ہے کہ دروازے کی طرف سے ہی آئے اوے علم چھوی بکار نظر کر کس کن علی مرتض حکمت چھوی بکار کن میں دوپنا گونے بسو زیادہ کوڑن کن کات کر رہا تو ایمان چھوی واری ہنن تسلہ کیا تو ایسیو شامس فیس بکن پر کمنٹ لیکھ مےٚ چھُم تۄہہِ منٛز لِہاظا تِمن لُکن سۭتۍ کلامٕے بیٚیہِ چھُس بہٕ بار بار دَپان مےٚ مت ٲسۍتو دعوتٕے دِوان مےٚ کیاہ کٔرِو بہٕ چھُس زیادٕ شُکر گُزار دعوت نہ دِنس منٛز مگر یوٚتن حظ گژھٕ بہٕ ہیٚکہٕ نہٕ یہِ کتھ بنٛد کٔرِتھ کینٛہہ اللہ رغمہِ انفیم ان کی ناک بھی خاک آلود ہو جائے میں یہ ذکر بند کرنے والا نہیں بوزن چھوا حکمت آشی ضرورت انا دار الحکمہ و علی بچھس علم و گر علی چھو امیک درواز بیئی کیا اگر ضرورت آشو قرآن آشو ضرورت یہ چھوئی نہ تتے علیس ورائی نہ یتے علیس ورائی ولایت چھے ضرورت صوفیا درویشا پیرا یہ چھے ضرورت شجر لیکھک ام سندی شجر لیکھک کیاج ہوا ولیکم من بعد بعدی نبی پاکو فرمو میں پتہ چھ تہن ولی یو علی بولن چھوا چلیکھنا امی ورائی کمی ورائی چلیکھنا دوائی دپن شاہی حمدان کس کریو فکر شاہی حمدان کریو فکر شاہی حمدان اورادی ہوت نام کے مدد دکن قربات کیو آم مناقب سادات کی کتاب تہ کریو آم رسالہ درویشیات کریو عام دیوان علائی کریو عام حضرت امیر کبیر چھ لیکھن رسالہ قصیدہ کنز الیقین کس مز یہ گمت چھاپ پروفیسر غلام محمد شاز صاحبن کورمت ٹرانسلیشن حضرت امیر سندس چہل اسرارس تھی من زمیمس مز تہند تحقیق سہ چھپیومت قصیدہ کنز الیقین حضرت امیر سن گوڈنیکے شعر امیر کبیر دپان دپان روحی من ذوق یو بوزیو روحی من چون مستمع از احمد مختار شد قالب سر ظهورم حیدر قرار شد دپن مین روحن بوز سر احمد مختارس نش مگر ات سرس لوگن اظہار قالب کر یل علی مرتضیٰ ہس کن نظر ترو اے علائی با علی نظرے کن کہ بچس ہو ہرگز نہ رسد بے نظرے ہرگز نہ رسد بجائے بے نظرے پیر مرید چہل اسرارس مز دپن دپن اے علائی امیر کبیر علیس کن ایز دم دم نظر کران کیاز تس پیر سنج نظر ورائے ہیکن یہ مرید کنی وٹھ یہ شاہی حمدان جدت شہید کربلا نامش حسین مجتبی وی شافع روز جزا یہ شاہی حمدان لہذا تمام صحابہ کبار رضوان اللہ تعالی علیہم اجمعین بررہ منتجبین تم امت مسلمہ وت پد روشن مینار مگر یم ساتن قرآن مجید کن تفہیماتن ہن ذکر وتہ
عبداللہ ابن عباس کیا چھ ونا سید المفسرین مگر یہ سید المفسرین دپن دپن اش چھ طالب علم اش چھ خوش چین اش چھ چھٹ پھل کھون وال علی مرتضیٰ سنگ دسترخوان اس پہ فرماون عبداللہ ابن عباس کران روایت دپن علی مولان فرمو دوپن یت جائی تی قرآنس مز آسی لیکھت یا ایوہ الذین آمنو با ایمانو فرماون علی مولان فرمو مگر چنس آیت وانا سیدہو تم آیت سید سردار چھوس بی علی مولا آسان لہذا یم دہ گئی نا نسبت جمع اخ قرآن کریم نسبت بیش مولائی کائنات سن نسبت علم کرو حاصل یم دنیا دانشور تی آسی یقینن آخری کتھ یقینن آخری کتھ یم دنیا دانشور علامہ محمد اقبال رحمت اللہ علیہ کس اقبال بیا در مجلس اقبال و یک دو ساگر کاش اگرچہ سر نہ تراشد کلندری دانت بیس جائے دپن مرا بنگر کہ در ہندوستان دیگر نمی بینی میں اقبال سوچ ہندس مز وچ ہن بیہو بیگاہ برہمن زاد ام ولی رمضاش نائے روم تبریز ام دپن چھوسا کہ برہمن زاد تہ گھ پتا آن اقبال زاد بوم یم شپین کم چھوت چیک سال یت خط دپن مے کن وچ برہمن زاد چھس مگر رومک تو تبریزک راز زاد یہ کیا دپن سر اسماء علی مرتضیٰ دپن زمزم عربی زمزم عربی جوشد زی خاکے من عزوز تو یہ چھونے توجہ زمزم ار جوشد زی خاکے من عزوز مائی اگر ریزت زی تاکے من عزوز دپن میں اقبال سندھی مجھے کیا اگر آب زمزم پھٹان چھو سچم علی مرتضیٰ سن موجو پھٹان اگر میانی دچ راٹ شراب ناب ٹکان چھو سچم علی مرتضیٰ سن نظر ٹپکان خاکمو خاکمو از محل او آئی نام میتوا دیدن نوادر سینام دپن بہ اقبال چھس میت خاک مگر علی مرتضیٰ سن مہربانی سچس آئین بنیومت می توا دیدن نوادر سینان توی چھ مے اقبال سندس سینس مز می نوا وشن لایق وشن لایق کیازی از ولایت دود مان زندام بچس علی مرتضیٰ سندن اولادن ہندی کھارات سدی زند لہذا یمن کورین ان کی نگاہوں کا سرما بھی بنائے خاک حجاز و نجف خاک سرما ہے میری آنکھ کا کھیرا نہ کر سکی مجھے اقبال دبا کھیرا نہ کر سکی مجھے تہذیب اقوام فرنگ فرنگی تہذیب ہوکن میانن چشمن دگوش کرت کیا سرما ہے میری آنکھ کا خاک حجاز و نجف مچ دن خاکن ہن سرم لگ چشمن اخم نبی حجازی سندس حجاز مقدس خاک سرم بیم شاہ نجف نجب کس بادشاہ علی مرتضیٰ سند خاک راہ سرم لگ اللہ تعالیٰ پوشن یہ بینائی یہ بسان بار دیگر چونکہ بہس ہنگامی گفتگوس اندر مہمان آئے اور ڈاکٹر نثار صاحب
باری دیگر تہند طرف مے حق تہند طرف پن طرف تمن والان استقبال تو خیر مقدم اللہ تبارک و تعالیٰ تھو زند بچی ہن بہار ہائن یہند مال ماج تہ ہائنو تہند اولاد ہند بہار وقت پیرین کرنو دستگیری جوانن کرن اصل ہدایت سنس حالس پہ کرن رب رحم دنیا کن مستضعفن پہ کرن پروردگار رحم پروردگار عالمین تھو خوش گزران بے حرمت لا الہ محمد رسول السلام علیکم ورحمۃ اللہ